لهم دار السلام عند ربهم وهو وليهم بما كانوا يعملون۔ موهم التعارض في القرآن، یہِ چھُ اہم تریٖن موضوع۔ یعنی یہِ وہم گژھُن کہِ قرآنس منٛز چھِ آیات پانہٕ ؤنۍ اکھ أکِس سۭتۍ ٹکراوان۔ موہِمُ، یہِ وہم گژھُن، التعارض فی القرآن، کہِ قرآنس منٛز چھِ کنٹراڈکشن، قرآنس منٛز چھِ تعارض، اکھ آیات چھِ بیٚکِس آیتس سۭتۍ ٹکران، یا اکھ مضموٗن چھِ بیٚکِس مضموٗنس سۭتۍ ٹکران۔ گۄڈٕ وٕچھو التعارض فی القرآن، یہِ تعارض کیٛاہ گوٚو آسُن قرآنس منٛز؟ ان تتقابل آیتان، یعنی زٕ آیات مدِ مقابل اننہِ، بحیث یمنع مدلول احداہا مدلول الاخری، اکہِ آیتُک یُس مدلول چھُ، یعنی یتھ پٮ۪ٹھ سۄ دلالت چھِ کران، اور بیٚکہِ آیتُک یُس مدلول چھُ، یتھ پٮ۪ٹھ سۄ دلالت چھِ کران، تِم دلالت کرن واجنہِ زٕ آیات، تِم آسن پانہٕ ؤنۍ اکھ أکِس خلاف۔ جیسے مثل، ان تکون احداہما مثبتا لشیء، أکِس آیتہِ منٛز آسہِ کُنہِ چیٖزُک اثبات، کانٛہہ چیٖز ثٲبت، والاخری نافیۃ لہ، اور بیٚکِس آیتہِ منٛز آسہِ تمیُک نفی۔ ہیٚکہِ مُمکِن ٲسِتھ؟ آیہِ کتھ سمجھ؟ یہِ چھُ مُمکِن، مگر یہِ چھُنہٕ اصل تعارض، یہِ چھِ علمٕچ کمزوری، یہِ چھِ علمٕچ کمی اَسہِ، نتہٕ چھُنہٕ قرآنس اندر تعارض۔ ولا يمكن أن يقع التعارض بين آيتين مدلولهما خبري۔ یاد تھٲیزیو، یہِ چھُ نامُمکِن۔ یِم آیات خبری آیات آسن، آیہِ کتھ، خبری آیات کم گٔے؟ یِمن منٛز اشراط الساعہ آسن، قیامتٕکۍ احوال آسن، یِمن منٛز محض خبر آسہِ دِتھ، تِمن منٛز تعارض گژھُن چھُ نامُمکِن۔ کیازِ؟ لأنه يلزم كون إحداهما كذبا۔ تِکیازِ بیٛاکھ یُس زن تتھ خلاف آسہِ، تیٚلہِ چھُنہ گۄڈٕنیُک اپُز۔ أسۍ زن ونان مثال کے طور پہ قیامت چٮ۪و نِشٲنیو منٛز چھُ یہِ، پتہٕ دپو نہ، وۄنۍ چھنہٕ یہِ کینٛہہ، یہِ چھِ۔ تیٚلہِ کیٛاہ گٔے؟ تیٚلہِ گٔے نا گۄڈٕنِچ آیت، سۄ گٔے، نہ، سۄ گٔے اپُز تیٚلہِ۔ اَکٕے نِشٲنی ہیٚکہِ نہ ٲسِتھ سۄ، تِم ہٮ۪کن الگ الگ ٲسِتھ پتہٕ، تی چھُ مسلہٕ۔ وهو مستحيل في أخبار الله تعالى، اور یہِ چھُ نامُمکِن اللہ تعالیٰ سٕنٛدِس بارس منٛز یِم تٔمۍ خبرٕ اَسہِ دِژ۔ قال الله تعالى، اللہ تعالیٰ فرماوان، ومن أصدق من الله حديثا، اللہ تعالیٰ ہس کھۄتہٕ کُس چھُ زیادٕ یُس زن پوٚز ونن وول چھُ؟ کتھِ اندر کُس چھُ پزر؟ ساروی کھۄتہٕ پٔزیور کُس چھُ پننِس کلامس منٛز؟ رۄب۔ ومن أصدق من الله قيلا، اور پننِس وننس اندر کُس چھُ پوٚز رۄب سٕنٛدِ کھۄتہٕ؟ کٕہٕنۍ۔ اتھ چھُ جواب پانے نفی۔ ولا يمكن أن يقع التعارض بين آيتين مدلولهما حكمي، اور یہِ تہِ چھُ نامُمکِن زٕ آیات تِم یِم حُکمی آیات آسن، یِمو منٛز کانٛہہ حُکم آسہِ صٲدِر گژھان، تِم تہِ کیٛاہ ٹکرن؟ یعنی پتہٕ آسہِ، یعنی ہُہ مضموٗن تہٕ یہِ مضموٗن آسہِ بالکل علیحدٕ، اور پتہٕ آسن، کیٛاہ چھِ اَتھ وَنان، یِم آسن اکھ أکِس، یُس یتھ پٮ۪ٹھ یہِ دلالت کران چھِ، یِم آسن اَتھ سۭتۍ ٹکران۔ یہِ چھُ نامُمکِن۔ لأن الأخيرة منهما ناسخة للأولى، تِکیٛازِ اَسہِ چھِ پتہ ناسخ منسوخ۔ یۄس گۄڈٕنِچ آیت چھِ، یَتھ منٛز اکھ حُکم آو، پتہٕ چھُ بدل اکھ حُکم۔ گوٚو، یۄس گۄڈٕنِچ آیات چھِ، یہِ بنے منسوخ وۄنۍ۔ اَمیُک ناسخ کۄس چھِ وۄنۍ؟ اَمہِ پتٕچ آیات۔ اَمہِ پتٕچ آیات۔ جیسے کہِ قرآن چھُ وَنان أمِس بدکارِ خاتوٗن متعلق۔ گۄڈٕنِچ آیت کیٛاہ چھِ؟ یۄس تہِ زٔنۍ فاحشہ آسہِ، بدکار آسہِ، یہِ کٔرِون تُہۍ گرس اندر قید، یوٗت کال اللہ تعالیٰ کانٛہہ چارٕ کرِ۔ پتہٕ آو واضح طور پر سورہ نورس اندر کہِ یُس تہِ انہُر آسہِ تہٕ پتہٕ کرِ بدکٲری، تٔمِس دِیِو 100 کوڑٕ، فاجلدوا، ہاں، 100، تٔمِس کیٛاہ دِیِو؟ 100 کوڑٕ، پلس اکھ ؤری جلاے وطن چھُ آمُت حدیثس منٛز۔ اور یُس وۄنۍ شادی شُدہ چھُ، سُہ چھُ حدیثس منٛز آمُت، سُہ کٔرِوُن سنگسار۔ گوٚو گۄڈٕنیُک حُکم کیٛاہ اوس؟ گرس منٛز قید۔ دوٚیِم حُکم کیٛاہ آو؟ اگر یہِ شادی شُدہ چھِ، تیٚلہِ چھِ سنگسار، اگر یہِ انہری چھِ، تیٚلہِ چھِ 100 کوڑٕ، پلس اکھ ؤری جلا وطن، اکھ ؤری کرُن جلاے وطن۔ گوٚو یُس وۄنۍ یہِ گۄڈٕنِچ آیت یَتھ منٛز قید آو، یہِ کیٛاہ مانو أسۍ؟ منسوخ۔ اور اَمیُک ناسخ کُس چھُ وۄنۍ؟ سورہ نورٕچ یہِ آیت۔ نہ۔ قال الله تعالى، اللہ تعالیٰ چھِ فرماوان، ما ننسخ من آية، اللہ تعالیٰ چھُنہٕ کانٛہہ آیت منسوخ کران، أو ننسها، یا مٔشراوان۔ چھُنہ سورۃ الاعلیٰ ہَس اندر۔ تہٕ یِم بامبرِ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ تۄہہِ مٔشِتھ گژھِ، یہِ تہِ چھُ رۄب سٕنٛدِ طرفہٕ۔ کانٛہہ آیت چھَنہٕ منسوخ گژھان یا مٔشراوان رۄب، نأت بخير، تَمہِ بدل چھَنہٕ اللہ تعالیٰ تَمہِ کھۄتہٕ بہتر، منها أو مثلها، یا برابر، یا برابر۔ وإذا ثبت النسخ، ییٚمہِ ساتہٕ ثٲبت گژھِ نسخ، كان حكم الأولى غير قائم، یُس گۄڈٕنیُک حُکم اوس، سُہ روٗد نہٕ وۄنۍ قٲیِم کِہیٖنۍ۔ وۄنۍ آو دوٚیِم یہِ، ولا معارض للأخيرة، لہذا چھُنہٕ یہِ بیٚکِس سۭتۍ وۄنۍ یہِ کنٹراڈکٹ۔ یہِ دی مثال تہِ حظ مصنف اَسہِ۔ وَإِذَا رَأَيْتَ مَا يُوهِمُ التَّعَارُضَ مِنْ ذَلِكَ، ییٚلہِ تہِ تُہۍ کُنہِ ساتہٕ آسہِ نا باسان، تۄہہِ آسہِ وہم گژھان کہِ ییٚتٮ۪تھ چھُ دۄن آیتن درمیان تعارُض، فَحَاوِلِ الْجَمْعَ بَيْنَهُمَا، تُہۍ کیٛاہ چھِو کران گۄڈٕ؟ تُہۍ ٲسِو گۄڈٕ کران، یِتھ پٲٹھۍ حدیثن منٛز چھُ اَسہِ، یہِ حدیثن منٛز چھُ اَسہِ مسلہٕ گژھان حظ، أسۍ چھِ تَتہِ کران جمع کرنٕچ کوٗشِش۔ گوٚو قرآن چٮ۪ن آیتن منٛز کیٛاہ کٔرِو کوٗشِش؟ یہِ مضموٗن کٔرِو تُہۍ جمع کرنٕچ کوٗشِش۔ فَإِنْ لَمْ يَتَبَيَّنْ، وۄنۍ زَن ہٮ۪کو نہٕ أسۍ یہِ جمع کٔرِتھ، تیٚلہِ لَکَ وَجَبَ عَلَيْكَ التَّوَقُّفُ، تیٚلہِ گوٚو روزُن خاموش۔ کیٛازِ أسۍ چھِنہ وُنہِ علمس منٛز بِگنٲرٕز، مُبتدئیٖن چھِنہ، أسۍ چھِ بِگنٲرٕز۔ بِگنٲرزن خٲطرٕ، لۄکٹٮ۪ن لۄکٹٮ۪ن طالبہِ علمن خٲطرٕ پزِ تیٚلہِ کیٛاہ روزُن؟ خاموش۔ پتہٕ کیٛاہ کرُن؟ وَتَقِلَ الْأَمْرَ إِلَى الْعَالِمِ، اور یہِ کمن کُن کرُن اَسہِ؟ علماہن کُن، یِم زن راسِخوٗنَ فی العلم آسن، تِمنٕے ونُن کہِ ییٚتٮ۪ن حظ چھِ دۄن آیتن منٛز یہِ، ییٚمیُک مدلوٗل تہٕ ییٚمیُک مدلوٗل چھِ پانہٕ ؤنۍ بظٲہِر ٹکران، اَسہِ ؤنۍ تو اَتھ منٛز کِتھ پٲٹھۍ ہٮ۪کو جمع کٔرِتھ، یا اَتھ کیٛاہ جواب چھُ؟ سُہ دِن پتہٕ علماء اَسہِ الحمدللہ جواب۔ نعم۔ وقد ذکر العلماء، دپان بیٚیہِ چھِ علماء کرامو رحمہم اللہ ذکر کٔرمٕژ امثلۃ کثیرۃ، واریاہ مثال، واریاہ مثال۔ لما یوہم التعارض، ییٚتٮ۪ن أکِس انسانس وہم کیٛاہ چھُ گژھان؟ تعارض چھُ۔ بینوا الجمع فی ذلک، تِمو منٛز کیٛاہ چھُ تِمو کوٚرمُت؟ جمع کٔرمٕژ تِم آیات۔ ومن اجمع، امہِ پتہٕ ونان شیخ صالح عثیمین رحمہ اللہ، دپان ییٚمۍ یہِ چھِ کٔرمٕژ کٲم، ییٚمۍ زن یِم ییٚتہِ بظٲہِر چھِ باسان تعارض، پتہٕ یِم تعارضن جمع چھُ کوٚرمُت، ما رأیت فی ھذا الموضوع الکتاب، مےٚ چھَنہٕ یِتھِس پٮ۪ٹھ بہتریٖن کانٛہہ کِتابا وٕچھمٕژ اَتھ موضوعس پٮ۪ٹھ، سۄ گٔے کِتاب دفع ایہام الاضطراب عن آی الکتاب۔ یہِ کٔمۍ سٕنٛز چھِ؟ یہِ چھِ للشیخ محمد الامین الشنقیطی رحمہ اللہ تعالیٰ۔ یہِ گوٚو شیخ صالح عثیمینس اُستاد۔ وٕچھِو، افریقُک عالم اوس یہِ اصلی۔ أمۍ چھِ مدیٖنس منٛز الحمدللہ پتہٕ بحیثیت اُستاد روٗدمُت تتہِ، مدیٖنس منٛز پوٚرمُت۔ یہِ چھُ شیخ صالح عثیمینس اُستاد۔ اور دپان شیخ صالح عثیمین، مےٚ چھَنہٕ وٕچھمٕژٕے اتھ موضوعس پٮ۪ٹھ بہتریٖن کانٛہہ کِتابا یا اصل کانٛہہ کِتابا، یۄس زن کِتاب چھِ کٔمۍ سٕنٛز؟ علامہ امین شنقیطی رحمہ اللہ سٕنٛز۔ تتھ کیٛاہ چھُ ناو؟ دفع ایہام الاضطراب عن آی الکتاب۔ یعنی یُس زن اضطراب چھُ گژھان، انسانس چھُ وہم گژھان کہِ قرآن چٮ۪ن آیتن درمیان چھُ تعارض، ٹکراو۔ سُہ ٹکراو کِتھ پٲٹھۍ کرو أسۍ دوٗر؟ یہِ کِتاب چھِ بہتریٖن کِتاب۔ فمن امثلۃ ذلک، اور وۄنۍ چھِ مثال امہِ پتہٕ دِوان شیخ۔ دپان امہِ چیو مثالو اندر، ییٚتہِ تتھ بظٲہِر چھِ باسان دۄن آیتن درمیان چھُ تعارض یا زٕ مضموٗن چھِ ٹکران۔ قوله تعالی فی القرآن، اللہ تعالیٰ سُنٛد یہِ فرمان قرآنس اندر، ھدی للمتقین، یہِ قرآن چھُ ہدایت کمن ہٕنٛدِ خٲطرٕ؟ متقینن ہٕنٛدِ خٲطرٕ۔ وقوله فی، اور بیٚکِس جایہِ چھُ اللہ تعالیٰ فرمان سورہ بقرہس منٛزٕے، شہر رمضان الذی انزل فیہ القرآن ھدی للناس۔ ہُتٮ۪ن اگر رۄبن ووٚن، یہِ چھِ ہدایت متقینن ہٕنٛدِ خٲطرٕ، ییٚتٮ۪ن چھُ رۄب ونان، یہِ چھِ ہدایت لُکن ہٕنٛدِ خٲطرٕ۔ باسیو نا بظٲہِر کنٹراڈکشن؟ چھُنہ باسان تعارض؟ یہِ چھا وۄنۍ ہدایت پرہیزگارن ہٕنٛدِ خٲطرٕ کِنہٕ یہِ چھِ ہدایت وۄنۍ عام لُکن ہٕنٛدِ خٲطرٕ؟ فجعل ہدایت القرآن فی آیت الاولی خاصۃ بالمتقین۔ لہذا گۄڈنِچہِ آیتس منٛز آو کہِ قرآن چھُ ہدایت خاص کمن ہٕنٛدِ خٲطرٕ؟ متقینن ہٕنٛدِ خٲطرٕ۔ وفی ثانیۃ عامۃ للناس۔ دوٚیمہِ آیتہِ منٛز کیٛاہ چھُ؟ عام لُکن ہٕنٛدِ خٲطرٕ۔ والجمع بینہما، أسۍ کِتھ پٲٹھۍ کرو یِم جمع؟ ان الہدایت فی الاولی ہدایت التوفیق۔ یہِ چھُ اَسہِ پوٚرمُت عقیدس منٛز۔ ہدایت الارشاد و ہدایت التوفیق۔ یعنی کانٛہہ کرِ صرف رہنمٲیی، کانٛہہ کرِ صرف رہنمٲیی، مگر اللہ تعالیٰ دیُن یہِ توفیق کہِ یہِ بنایہِ یہِ رہنمٲیی پننہِ خٲطرٕ سعادت۔ پتہٕ میلہِ أمِس یہِ حظ یہِ، امہِ سۭتۍ اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ توفیق، یہِ پکہِ اتھ تابع۔ یِم چھِ زٕ چیٖز۔ یُس یہِ ھدی للمتقین چھُنہ، اتھ کیٛاہ ونو؟ ہدایت التوفیق۔ یُس یہِ ھدی للناس چھُ، اتھ کیٛاہ ونو؟ ہدایت الارشاد۔ یعنی رہنمٲیی۔ قرآن کرِ رہنمٲیی۔ جیسے بہٕ چھُس مثال دِوان عام طور، سپوز کٲنٛسہِ بنوو حلوٕ، أمۍ اوٚن یہِ أکِس مجلس منٛز، دَپان، ہے، یہِ ہسا چھُ مےٚ تُہنٛدِ خٲطرٕ اوٚنمُت حلوٕ۔ اَتہِ چھِ اکھ زٕ نفر وۄتھان، ہے، أسۍ ہٮ۪کو نہٕ کھٮ۪تھ، کیٛاہ سا، اَسہِ چھِ میادس تکلیف۔ حلوٕ کَمہِ خٲطرٕ اوٚن أمۍ؟ تمامن ہٕنٛدِ خٲطرٕ۔ مگر دۄیو ترٛیٚیو نفرو ہیوٚک نہٕ کھٮ۪تھ۔ کیٛازِ؟ تِکیٛازِ تِمن اوس نہٕ سُہ میادس وایوُن۔ آیہِ کتھ سمجھ؟ ہدایت التوفیق تہٕ ہدایت الارشاد۔ ونظیر ہاتین الآیتین، دپان بیٚیہِ چھِ امِچ نظیٖر نۄم زٕ آیات۔ قوله تعالی فی الرسول، اللہ تعالیٰ فرمان پننِس رسول علیہ الصلوۃ والسلام سٕنٛدِس بارس منٛز، انک لا تہدی من احببت ولکن اللہ یہدی من یشاء۔ اے نبی علیہ الصلوۃ والسلام، تُہۍ نہ حظ ییٚمِس تُہۍ پسنٛد چھِو کران ہدایت دیُن، تُہۍ ہیٚکِو نہٕ ہدایت دِتھ۔ اللہ تعالیٰ ییٚمِس یژھِ، تٔمِس ہیٚکہِ ہدایت۔ ییٚتٮ۪ن آیہِ ہدایتٕچ نفی کرنہٕ کٔمِس نِش؟ نبی علیہ الصلوۃ والسلام، کہِ نبی ہیٚکہِ نہٕ ہدایت کٔرِتھ۔ مگر وقوله فی، بیٚکِس جایہِ اللہ تعالیٰ کران بیان، وَإِنَّكَ لَتَهْدِي إِلَىٰ صِرَاطٍ مُسْتَقِيمٍ۔ اور تُہۍ حظ چھِو یا رسول اللہ صلی اللہ علیہ وسلم سیٚدِ وَتہِ کُن ہدایت کران وٲلۍ۔ بظاہر چھُنہ یہِ تعارُض۔ ہُتٮ۪ن کیٛاہ وَنہٕ؟ تُہۍ ہیٚکِو نہٕ تٔمِس ہدایت کٔرِتھ ییٚمِس تُہۍ یژھان چھِو۔ ییٚتٮ۪ن کیٛاہ وَنہٕ؟ تُہۍ چھِو صراطِ مستقیمس کُن ہدایت کران وٲلۍ۔ چھُنہ بظاہر باسان تعارُض؟ وۄنۍ کیٛاہ کرو جمع أسۍ؟ وَمِنْ أَمْثِلَةِ ذَلِكَ۔ اچھا، اتھ منٛز کیٛاہ کرو جمع؟ بۄنہٕ کنہِ ونان شیخ، فَالْأُولَىٰ ہِدَایَةُ، یِہوٚے۔ یُس گۄڈٕنیُک چھُنہ کہِ إِنَّكَ لَا تَهْدِي مَنْ أَحْبَبْتَ، اتھ اندر چھِ ہدایت توفیق۔ ہدایت توفیق۔ تُہۍ ہیٚکِو نہٕ کانٛہہ زبردستی دیٖنس پٮ۪ٹھ پکنٲیِتھ۔ تُہۍ کٔرِو رہنمٲیی، ہدایت الارشاد کٔرِو تُہۍ، وضاحت کٔرِو تُہۍ، بیان کٔرِو تُہۍ واضح، وَمَا عَلَيْنَا إِلَّا الْبَلَاغُ الْمُبِينُ۔ تُہۍ کٔرِو بلاغ المبین سان واتنٲیِو تُہۍ اللہ تعالیٰ سٕنٛز یہِ ہدایت۔ مگر پتہٕ کٔمِس دی اللہ تعالیٰ ہدایت تہٕ کس نہٕ دی، یہِ چھُنہٕ نبی سٕنٛدِس اتھس منٛز تہِ آسان علیہ الصلوۃ والسلام۔ تی ونان، فَالْأُولَىٰ ہِدَایَةُ توفیق۔ یُس گۄڈٕنیتھ آو وننہٕ کہِ تُہۍ ہیٚکِو نہٕ تٔمِس ہدایت کٔرِتھ ییٚمِس تُہۍ یژھان چھِو، یہِ گوٚو مُراد ہدایت توفیق۔ وَالثَّانِيَةُ ہِدَایَةُ تبیین۔ یُس وۄنۍ دوٚیِم آو وننہٕ کہِ تُہۍ چھِو صراطِ مستقیمس کُن ہدایت کران، یہِ کیٛاہ گوٚو؟ ہدایت ارشاد یا ہدایت تبیین، یعنی وضاحت، رہنمٲیی کرن وٲلۍ۔ وَمِنْ أَمْثِلَةِ ذَلِكَ، اور بیٚیہِ چھِ اَمہِ کیو مثالو اندر قوله تعالیٰ، رب سُنٛد یہِ فرمان، شَهِدَ اللَّهُ أَنَّهُ لَا إِلَٰهَ إِلَّا هُوَ۔ گوٲہی چھِ دِوان کہِ اللہ تعالیٰ ہس ورٲے چھُنہٕ کانٛہہ برحق معبوٗد۔ یہِ کُس دِوان یہِ گوٲہی؟ رب دِوان پانے۔ وَالْمَلَائِكَةُ، بیٚیہِ کم؟ تٕہٕنٛدۍ ملک۔ وَأُولُو الْعِلْمِ، بیٚیہِ کم؟ اصحاب العلم۔ اللہ تعالیٰ چھُ گوٲہی دِوان، ملک چھِ گوٲہی دِوان، اصحاب العلم چھِ گوٲہی دِوان۔ کتھ پٮ۪ٹھ؟ کہِ اللہ تعالیٰ ہس ورٲے چھُنہٕ کانٛہہ معبوٗد۔ وَقَوْلُهُ تَعَالَىٰ، یِتھے پٲٹھۍ رب فرمان، وَمَا مِنْ إِلَٰهٍ إِلَّا اللَّهُ۔ اللہ تعالیٰ ہس ورٲے چھُنہٕ کانٛہہ الہ۔ وَقَوْلُهُ، اور اللہ تعالیٰ فرمان، فَلَا تَدْعُ مَعَ اللَّهِ إِلَٰهًا آخَرَ۔ ربس سۭتۍ سۭتۍ مہٕ دِیِو بیٚکٮ۪ن الہن تُہۍ ناد کینٛہہ۔ ہُتہِ کیٛاہ وننہٕ؟ ربس ورٲے چھُنہٕ کٕہٕنۍ معبوٗد۔ ییٚتہِ کیٛاہ وننہٕ؟ ربس سۭتۍ سۭتۍ مہٕ دِیِو باقین الہن ناد۔ بظٲہِر گوٚو نا تعارُض۔ ہُتٮ۪ن اگر ونو کٕہٕنۍ چھُنہٕ الہ، ییٚتٮ۪ن آو وننہٕ ربس سۭتۍ سۭتۍ مہٕ دِیِو باقین الہن ناد کِہیٖنۍ، گوٚو نا ییٚتٮ۪ن گوٚو اثبات، ہُتٮ۪ن گٔے نفی، بظٲہِر چھُ یہِ تعارُض۔ وَقَوْلُهُ، یِتھے پٲٹھۍ رب فرماوان، فَمَا أَغْنَتْ عَنْهُمْ آلِهَتُهُمْ، کٕہٕنۍ فٲیدٕ دیُت نہٕ یِمو یِہِنٛدیو معبوٗدو، الَّتِي يَدْعُونَ مِن دُونِ اللَّهِ مِن شَيْءٍ، یِمن زن یِم اللہ تعالیٰ ہس ترٲیِتھ ٲسۍ عبادت کران، کُنہِ ذرس برابر تہِ ہیوٚک نہٕ یِمن مدد کٔرِتھ۔ یہِ اوترٕ وٕچھ اَسہِ قرآنس منٛز، پیوٚو نا مدر میری تہِ پیوٚو یِمن کرُن سُہ یہِ سینِٹایز، یِمن بھگوانن پیوٚو یِمن کرُن سینِٹایز، تِمو ہیوٚک پنُن پان بچٲیِتھ۔ لَمَّا جَاءَ أَمْرُ رَبِّكَ، ییٚلہِ اللہ تعالیٰ سُنٛد حُکُم آو، وَمَا زَادُوهُمْ غَيْرَ تَتْبِيبٍ، اور تتبیب۔ وَمَا زَادُوهُمْ غَيْرَ تَتْبِيبٍ۔ تۄہہِ چھا تتبیب آمُت؟ نہ، أسۍ وٕچھو گۄڈٕ صحیح لفظ کیٛاہ چھُ۔ ہاں، وَمَا زَادُوهُمْ غَيْرَ تَتْبِيبٍ، بلکہِ یِمو ہیوٚک نہٕ یِمن کینٛہہ کٔرِتھ، ہُرٮ۪ر گوٚو کتھ اندر؟ نۄقصانسٕے اندر، فٲیدٕ واتنووُکھ نہٕ۔ نہ۔ فَفِي الْآيَتَيْنِ الْأُولَيَيْنِ، یِم زن گۄڈٕنِچ زٕ آیات چھےٚ نا، نَفْيُ الْأُلُوهِيَّةِ عَمَّا سِوَى اللَّهِ تَعَالَىٰ، تِمن اندر چھِ نفی ربس ورٲے چھُنہٕ کانٛہہ معبوٗد۔ وَفِي الْأُخْرَيَيْنِ، یِم وۄنۍ دوٚیمہِ زٕ آیات چھےٚ نا، إِثْبَاتُ الْأُلُوهِيَّةِ لِغَيْرِهِ، اتھ منٛز آو غٲرس خٲطرٕ تہِ الہ ثٲبت کرنہٕ، اتھ منٛز آو نا اثبات کہِ باقٕے اللہ تعالیٰ ہس ورٲے تہِ چھِ کینٛہہ الہ۔ وَالْجَمْعُ بَيْنَ ذَلِكَ، أسۍ کِتھ پٲٹھۍ کرو یہِ جمع؟ أَنَّ الْأُلُوهِيَّةَ الْخَاصَّةَ بِاللَّهِ عَزَّ وَجَلَّ، یۄس یہِ الوٗہیہ چھےٚ نا، یۄس خاص چھُ ربس سۭتۍ، هِيَ أُلُوهِيَّةُ الْحَقِّ۔ أسۍ ونو کیٛاہ کرو وۄنۍ ترجمہٕ؟ معبوٗدِ برحق۔ معبوٗدِ باطل چھُ، مگر معبوٗدِ حق کُس چھُ؟ صرف اللہ تعالیٰ۔ وَأَنَّ الْمُثْبَتَةَ لِغَيْرِهِ هِيَ الْأُلُوهِيَّةُ الْبَاطِلَةُ، اور یِمن باقین خٲطرٕ آو نا اثبات کرنہٕ، سۄ کیٛاہ چھِ؟ تِم چھِ معبوٗدانِ باطل۔ اَمی دٔلیٖل، لِقَوْلِهِ تَعَالَىٰ، رب سُنٛد یہِ فرمان، ذَلِكَ بِأَنَّ اللَّهَ هُوَ الْحَقُّ وَأَنَّ مَا يَدْعُونَ مِن دُونِهِ هُوَ الْبَاطِلُ۔ اور یہِ کینٛژھا رب سٕنٛدِ طرفہٕ چھُ یا رب چھُ، سُہ چھُ حق، یعنی اللہ تعالیٰ چھُ حق معبوٗد، اور باقٕے یِم تہِ ربس ترٲیِتھ باقین کُن ناد چھِ یِوان دِنہٕ، تِم چھِ باطل۔ وَأَنَّ اللَّهَ هُوَ الْعَلِيُّ الْكَبِيرُ، اور اللہ تعالیٰ چھُ علی، بلند، الکبیر، یعنی کبیر، تٔمۍ سُنٛد صفت رب سُنٛد بوٚڑ۔ وَمِنْ أَمْثِلَةِ ذَلِكَ، اور اَمہِ کیو مثالو اندر چھِ یہِ مثال، قَوْلُهُ تَعَالَىٰ، رب سُنٛد یہِ فرمان، قُلْ، فرمٲیِو حظ یا رسول اللہ صلی اللہ علیہ وسلم، إِنَّ اللَّهَ لَا يَأْمُرُ بِالْفَحْشَاءِ، اللہ تعالیٰ چھُنہٕ دِوان تۄہہِ فحشن کُن حُکُم، رب چھُنہٕ دِوان بے حیٲیی ہُنٛد حُکُم کینٛہہ۔ وَقَوْلُهُ، لیکن بیٚکِس جایہِ اللہ تعالیٰ فرماوان، "وَإِذَا أَرَدْنَا أَن نُّهْلِكَ قَرْيَةً"، ییٚلہِ أسۍ یژھان چھِ کانٛہہ بستی ہلاک کرٕنۍ، "أَمَرْنَا مُتْرَفِيهَا"، أسۍ چھِ اتہِ کٮ۪ن آسوٗدٕ حالن یہِ حُکم دِوان، "فَفَسَقُوا فِيهَا"، کہِ تِم چھِ فٲسق بنان۔ "فَحَقَّ عَلَيْهَا الْقَوْلُ"، امہِ پتہٕ چھُ اللہ تعالیٰ سُنٛد یہِ قول گژھان یِمن پٮ۪ٹھ لاگوٗ، "فَدَمَّرْنَاهَا تَدْمِيرًا"، اور امہِ پتہٕ چھِ أسۍ یِمن کیٛاہ کران؟ اللہ تعالیٰ سٕنٛدِ طرفہٕ چھُ یِوان پتہٕ عذاب۔ ہاں؟ یِم چھِ پتہٕ ہلاک گژھان۔ ففی الآیۃ الاولیٰ، یۄس گۄڈٕنِچ آیت ٲس، نفیٰ ان یأمر اللہ تعالیٰ بالفحشاء۔ اتھ منٛز کمِچ نفی گٔے؟ کہِ رۄب چھُنہٕ فحشاتن ہُنٛد حُکم کران۔ وظاہر الثانیہ، وۄنۍ گوٚو یُس زن دوٚیمہِ آیتُک ظٲہِر چھُ، ان اللہ تعالیٰ یأمر بما ہو فسق۔ اللہ تعالیٰ چھُ کمیُک حُکم کران؟ فسقُک۔ چھُنہ؟ اللہ تعالیٰ چھُ یِمن فسقُک حُکم کران۔ وۄنۍ کِتھ پٲٹھۍ کرو جمع؟ اور بے حیٲیی چھِنہ فسقس منٛزٕے۔ والجمع بینہما، أسۍ کرو یِم یِتھ پٲٹھۍ جمع۔ ان الامر فی الآیۃ الاولیٰ ہو الامر الشرعی۔ تۄہہِ چھُ یہِ تہِ پوٚرمُت یہِ۔ دۄیہِ قٕسمٕکۍ چھِ آسان امر۔ اکھ گوٚو امر شرعی، بیٛاکھ گوٚو امر کونی۔ یعنی کیٛاہ چھُ گژھان یتھ کائناتس منٛز، یہِ چھُ اللہ تعالیٰ سٕنٛدِ ارادس تابع۔ پتہٕ چھا رب العالمین تتھ رٲضۍ یا نہ چھا رٲضۍ، سُہ چھُ الگ سوال۔ بیٛاکھ گوٚو شرعی طور یہِ اللہ تعالیٰ یتھ رٲضۍ چھُ، تتھ چھِ أسۍ ونان امر الشرعی۔ یہِ زن اللہ تعالیٰ اَسہِ نِش مطلوب یژھان چھُ، سُہ گوٚو امرِ شرعی۔ یہِ کیٛاہ سا یتھ کائناتس منٛز گژھان چھُ، یہِ چھُ رۄب سٕنٛدِ ارادس تابع اور یہِ چھُ امرِ کونی۔ تی چھُ ونان۔ دپان یُس گۄڈٕنِکِس آیتس منٛز آو وننہٕ کہِ رۄب چھُنہٕ فاحشاتن ہُنٛد حُکم کران، اتھ منٛز کُس امر چھُ یہِ؟ امر شرعی۔ واللہ تعالیٰ لا یأمر شرعا بالفحشاء۔ رب العالمین چھُنہٕ یہِ مطلوب کہِ سُہ کیٛاہ دپہِ بے حیٲیی کٔرِو، سُہ کیٛاہ دپہِ بے شرمی کٔرِو۔ لقوله تعالیٰ، یِتھ پٲٹھۍ رۄب چھُ فرمان، ان اللہ یأمر بالعدل۔ رۄب چھُ کمیُک حُکم کران؟ عدلُک۔ والاحسان وایتاء ذی القربیٰ، بیٚیہِ کمن سۭتۍ؟ رشتہٕ دارن سۭتۍ رُت سلوٗک۔ وینہیٰ، بیٚیہِ چھُ منع کران، عن الفحشاء، بے حیٲیی نِش، والمنکر، غٲر شرعی کامہِ نِش، والبغی، زیادتی تہٕ ظُلمہٕ نِش۔ والامر فی آیت ثانیہ، یُس وۄنۍ دوٚیمِس آیتس منٛز آو حُکم کہِ رۄب چھُ حُکم کران فسقُک، ہو الامر الکونی، یہِ کیٛاہ چھُ؟ یعنی یتھ کائناتس منٛز گژھان چھُ، سُہ چھُ اللہ تعالیٰ سٕنٛدِ ارادٕ سۭتی گژھان۔ واللہ تعالیٰ یأمر کونا بما شاء حسب، اور اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ یہِ کینٛژھا کائناتس منٛز تہِ تُہُنٛد ارادٕ چھُ آسان، تہِ چھُ ییٚتہِ گژھان۔ ما تقتضی حکمتہ، آیہِ کتھ سمجھ؟ یہِ زن تُہنٛدِ حکمتُک تقاضہٕ چھُ۔ لقوله تعالیٰ، انما امرہ اذا اراد شیئا ان یقول لہ کن۔ ییٚلہِ أسۍ ارادٕ چھِ کران کُنہِ چیٖزُک، أسۍ چھِ ونان تتھ بن سا، سُہ چھُ۔ گوٚو فکرِ توٚرا یہِ وۄنۍ؟ امرِ شرعی، امرِ کونی۔ کونی مطلب گوٚو یہِ کینٛژھا کائناتس منٛز گژھان چھُ، یہِ چھُ اللہ تعالیٰ سٕنٛدِ ارادس تابع۔ مگر رۄب چھا تِمن کامٮ۪ن رٲضی کِنہٕ نہ، سُہ چھُ الگ مسلہٕ۔ سُہ ما آسہِ بُرٲیی ہٕنٛزن کامٮ۪ن پٮ۪ٹھ رٲضی، مگر گژھان چھِ۔ بیٛاکھ گوٚو نہ، یتھ پٮ۪ٹھ رۄب چھُ رٲضی، تِم کامہِ کرٕنۍ، تِم گٔے امرِ شرعی۔ ومن رام زیادہ، وۄنۍ یُس یژھان چھُ اتھ منٛز زیادٕ زیادٕ امثلتن، مثالہٕ زیادٕ زیادٕ پرنہِ، زیادٕ یہِ تعارض دوٗر کرُن، کتھ کتھ آیتہِ منٛز چھُ تعارض، فلیرجع، سُہ کُن کرِ رجوع، الی کتاب الشیخ الشنقیطی، سُہ کرِ کتاب، یُس زن محمد امین الشنقیطی رحمہ اللہ سٕنٛز کتاب چھِ المشار الیہ آنفا، یہِ کوٚر مےٚ اشارٕ کوٚر۔ کیٛاہ چھِ تتھ کتابہِ ناو؟ دفع الایہام، اضطراب الایہام، کیٛاہ چھِ؟ دفع ایہام الاضطراب عن آیہ الکتاب یا عن آیات الکتاب۔ یعنی اللہ تعالیٰ سٕنٛدِ کتابہِ منٛز ییٚتٮ۪ن أسۍ بسان چھِ، یہِ وہم گژھان چھُ کہِ اتہِ چھِ آیات زٕ ٹکراوان پننہِ مضموٗن اعتبار، سُہ کِتھ پٲٹھۍ گژھِ سُہ تعارض دوٗر اور جمع کِتھ پٲٹھۍ کرو؟ سبحانک اللہم و بحمدک، اشہد ان لا الہ الا انت، استغفرک و اتوب الیک۔ السلام علیکم ورحمۃ اللہ۔